یونیورسٹی منز ہے اسس بہ کم از کم وہن 30 ورین تتہ کاغذ بنائے تم سہ وی سی مور تم مے کاغذ بنائے مگر ونکس دلا لگان تت یہ ڈیڑھ شد شد نظر تو وچان کہ ڈیڑھ وول یہ پڑھ بھی ہے یہ پڑھ بچس آسان بھی کلفی کیا کھتس ست اے کلاس آس نا بی کلاس بہت کیا ہوتس ہر کن یونیورسٹی گیٹس نش تر تو بڑھو ون مانے کس ٹھل آسان دالچین آسان بٔڑ ٲل آسان مرٕژ آسان کٲشِر پٲٹھۍ زیُر آسان پٔدنہٕ آسان تمام چیٖز آسان اَتھ منٛز اَتھ منٛز چھُ گاجر آسان موٗج آسان بنٛد آسان لٲر آسان وۄنۍ سَمٕج ژےٚ گَنڈٕ ہنا آسان آسُر آسان جاوید آسان زیُر آسان پٔدنہٕ آسان تمام چیٖز آسان شُکُر تہٕ سَنا تٔمۍ سٕنٛزِ بار گٔیے کُن کھٮ۪وان چٮ۪وان یارن دوستن سۭتۍ وۄتھان بیٚہوان سُہ چھا کَم یہِ گوٚو یہِ اوس گۄڈٕ یہِ اوسُس بہٕ گۄڈٕ کٕنان سونہِ لَباس تہٕ سونہِ پٮ۪ٹھ ووت پَتہٕ 8 آنٛچہِ پَتہٕ ووت رۄپَے پَتہٕ ووت 2 رۄپیہِ پَتہٕ ووت 5 رۄپیہِ پَتہٕ ووت 10 رۄپیہِ پَتہٕ ووت اینٛڈ 20 رۄپیہِ اَدٕ سا گوٚو وٕنکیٚس اگر ژےٚ یِوان چھِ کانٛہہ 5 رۄپیَن ہیٚتھ یا لۄکُٹ بَچہِ 10 رۄپیَن آ آ آ آ نَکار نہٕ کَران کِہیٖنۍ کیٛازِ تٔمۍ سُنٛد دِل چھُنہ بَدلہٕ آسان دِل چھُنہ دِل بہٕ دِل چھُکھ بَدلہٕ یَتھ چیٖزَس گژھِ آسٕنۍ صفٲیی ضروٗری گژھِ او ژٕ کیٛاہ وَنان نَفٲیی چھَس صفٲیی چھَس نٮ۪صفہٕ ایٖمانٕچ تربیت مےٚ چھا کانٛہہ یِمو منٛز وٕچھان یہِ تیار کَران اَکھ خۄداے بیٚیہِ بہٕ تہٕ بیٚیہِ میٲنۍ خانٛدارِ أسۍ چھِ یہِ آسان تیار کَران مٲلِس تہِ گوٚو واریاہ کار حضرت بل حضرت بل درگاہ حضرت بل آٹوٗ سِٹینٛڈ آٹوٗ سِٹینٛڈَس نِش کوٗتاہ کال گوٚو تۄہہِ بیٚہوان 10-30 ؤری تانٮ۪تھ 30 ؤری زیادَے سَپنہٕ نہٕ